خاتم صاحب نشان چھوا گرن مز یتو یو زون چھ تھوان پن پن ان تم نشان یال نیک ات کے چھوانن اور مش تھوان دا برس پھرت دامبرس اخ چھ یز یک ازو نارز دخ کانگری چھ یم تہ آی بارن باتہ سیون اوس رون ژچہ آس کری گیسس چھ پرارن گیس کلوس مکلے گیس مٹ پاورس پہ چھ کمبروسے گیس مٹ مکلے یہ چھ ونکنس کہن شتن وان تو ون کیا کری انسان بریو باسی کیا کری امیر کری تم سگ دوس مز دی گیس مز گرس مز دوام مز تا چرہ مت پانے بیہت سکون چھ یوان کشنس مز بیہت ایم دامبری سوی نہ دن چھ آسان دوس چھتائی گمت نہ چھ آسان نارے کوئی نہ چھ آسان کہین اتی ایس نارس ٹور کانگری باران بتہ سین ایس رنان رازما بوکس آسان یہ لاگا دتا سیٹی زن مز نش کی چھپلات سہ گس پاک دہ رز تو پانے دامبر مزہ کیا ات یہ ہیٹرس گیسس ات پہ کیا گھان زن تھوان پن پان ان تمنی نشن یمن نشن یل تمن چھس نہ لاران کی مگر ہمن حقوقاتن چھ واتان کی گس وچ پھیٹس کت زن ونی یہ بہن چھکا کیا یہ وار تیل دامبرس تروان زنس ٹور کھن انار انان شیر نارس دہ کانگری بھران بتس سین اخ چیز ام کس بتس الگی مز ام کس بتس سینس گو الگی مز ژوٹ سین پاک یہ گیسس پہ دزان کن مڈر گا زن تھوپ اگر پن سیر تہ انو گج مز تراو تو رنت ہکو گیسس پرارن گیس کلوس ان ووز گیس مٹ اور شین زیادہ بنو نا گیس یہ پیو انسان اتی پانٛژن ہتن شیٚن ہتن سَتن ہتن یہِ ووت وٕنکیٚنس کہن شیٚتن پٮ۪ٹھ اَتے پٮ۪ٹھ کھسی ہیٚور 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 خبر کۭتِس غریٖب غربات کیاہ کھسہِ دامبرس پٮ۪ٹھ ہیٚکہِ غریٖبٕے یوت رٔنِتھ أمِس تہِ چھِ قٕصہٕ کران حظ ہاے یِم چھِ پیٚوان دامبرس مگر چھُ اصلی دامبرٕے فٲتِم صٲبۍ ہُنٛد نِشان چھُوا گرن منٛز یِتُے یوت دامبرس اوس اتھ تُلمُت فٲتِم صٲبۍ پانے اتھ اوس آسان الگٕے مزٕ حِساب سکوٗن یِم ژٕ وٕچھان آسنے وٕنکیٚس تِمن کیاہ ؤنِو تُہۍ اتھ دامبرس مُتعلِق اصلی اصلی یہِ اوس نہ اَسہِ دامبُر اوس بَناوُن اوس رَنُن اوس شیرُن اوس مٔشرو اَسہِ اَنٛد ہیٚتھٕے وۄنۍ تُل اَسہِ نوٚوُے حِساب نٔے فیشنٕے بَنٲو گیس أنۍ یِم رایِس کُکَر پرٛیشَر ہیٖٹَر بایلَر یِم بَلاے بٔلۍ ہیٚتھ یہِ مٔشرو اَنٛد ہیٚتھ یہِ کٲشُر اَصلی اوس نہ سُہ گوٚو ختم مِشیٖنہٕ یِم ژۄچہِ کَرنَس تیٚلہِ ٲسۍ ژوٚٹ کَران زٲنِتھ یہِ اوس مَزٕ آسان وۄنۍ چھِ مِشیٖن اَتھ تہِ پَکان وۄنۍ چھِ اَتھ ژۄچہِ کَرنٕچ مِشیٖن پاورَس پٮ۪ٹھ کیٹَل وۄنۍ چھُنہٕ ٹٮ۪نشَنٕے کانٛہہ رایِس کُکَر چھُ بَتہٕ تہِ رَنو تٔتھۍ پٮ۪ٹھ بَنٹَن چھِ گیسَس پٮ۪ٹھٕے کوٚر اِستعمال وۄنۍ چھِ دامبرِس سۭتۍ کانٛہہ وابستَے وۄنۍ چھِنہ مگر دَپان دَپان یہِ گٔے سختی مِثال کہِ تُہۍ چھِو یہِ کَران اَتہِ چھُ دُہ تہِ لارُن اَتہِ چھِ اَتھ تہِ خراب گژھن وٲلۍ اَصلی اَمہِ نِش چھُ بہتر رایِس کُکَر اَمہِ نِش چھُ بہتر نٔے نٔے یِم چیٖز سختی نِش چھُ بَچان اِنسان اَسہِ لُکَن اوس عذاب عذاب مانے کیٛاہ صُبحٲے وۄتھُن اَتھٕ بُت زالُن زالُن نار رَنُن بَتہٕ رَنُن سیُن وٕنکٮ۪س چھُ ماحول خراب چھٲتۍ چھےٚ زُکام چھُ یہِ چھُ وٕنکیٚنَس گژھان زیادٕ اَکثر برٛونٛہمٮ۪ن خلقَن اوس ژوٚمُت یہِ دُہ تہِ یہِ تہِ یِمَن اوس نہٕ گژھان کیٚنٛہہ سُہ اوس تَمہِ ساتہٕ خۄدایَن تِژھٕے حِسابَس سوٗزمُت وٕنکیٚس آیہِ سِیاست ٹٮ۪نشَن دٮ۪ماغ کھیوٚن اَصٕل پٲٹھۍ کَرُن رۄپَے تہِ موثر تیٚلہِ ٲس غُربت غریٖبی دَہَن رۄپیَن پٮ۪ٹھ سکوٗن کَران تہٕ تَتھ اوس خۄدایَن تھوٚمُت برکت اِنسان تہِ ٲس ٹھیٖک وۄنۍ آیہِ پرٛٮ۪تھ کُنہِ نِش فیسَلٹی دٲدۍ تہِ گٔے زیادٕ زور وۄنۍ چھُ تنٛگٕے آ وۄنۍ چھُ فنٛد یہِ سورُے یُتھ فیسَلٹی آیہِ نہ تیُتھ آیہِ لُکَن منٛز سختی تیٚلہِ ٲسۍ نہٕ تیٚلہِ کٮ۪ن خلقَن اوس نہٕ فیٹٕس کھَسان یا ڈِسکہٕ گژھان کانٛہہ پرٛابلِم کَمرَس نہٕ دود کانٛہہ ٹٮ۪نشَنٕے نہٕ جنٛگَل ٲسۍ گژھان زِنۍ بور ٲسۍ والان دَب ٲسۍ لَگان آز اگر گَرِچ بَتہٕ لیٚج اورٕ یورٕ تُلان تہِ ٲسۍ تُلان نہ اوس کَمرَسٕے دود نہ کینٛہہ مگر تیٚلہِ ما اوس یہِ شیطٲنِل دٮ۪ماغَس منٛز کانٛہہ حِسابٕے نہٕ سیٚزرُک دُنیا اوس